السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ سانٮ۪ن گرن منٛز چھِ آز تہِ سُے ماحول، رب تھٲیِن تتھ ماحولس پٮ۪ٹھ برقرار۔ ییٚلہِ کانٛہہ کُنہِ جایہِ نیران چھِ، دوٗر سفرس منٛز یا نزدیٖک سفرس منٛز نیران چھِ، پتہٕ چھِ سٲنۍ مٲلۍ مٲج، سٲنۍ بیٚنہِ بٲے یہِ دُعا کران، "نیر گژھ خدا تہٕ نبی صلی اللہ علیہ وسلمس حوالہٕ۔" اکھ جٲہِل، پننِس پانس مولوی ونن وول، ان پڑھ گوہار، سُہ چھُ ونان، یِمو ہسا چھُ کوٚرمُت یہِ اضافہٕ۔ یعنی کہِ یِمن ہسا اوس ونُن، "گژھ خدایس حوالہٕ"، مگر یِم ہسا چھِ ونان، "گژھ خدا تہٕ نبی صلی اللہ علیہ وسلمس حوالہٕ۔" یہِ نبی صلی اللہ علیہ وسلم ژٔٹِو، یہِ مہ کٔرِو اتھ منٛز مینشن کینٛہہ، یہِ چھُ گُناہ۔ صرف چھُ ونُن، "گٔژھِو خدایس حوالہٕ۔" ہتہٕ ان پڑھ جٲہِل، اگر ژےٚ حدیث ٲسی پوٚرمُت، نبی کائنات سُنٛد طریٖق ٲسی پوٚرمُت، نبی کائنات صلی اللہ علیہ وسلم صحابن ہُنٛد طریٖق ٲسی پوٚرمُت، سمجھمُت، محبتہٕ سان، ژٕ کرکھ نہٕ بیکل کلام کینٛہہ۔ گۄڈٕ تہِ چھےٚ نہٕ ژےٚ سُہ محبتٕچ سرٹِفکیٹٕے، یُس محبت صحابہ کبارن سۭتۍ گژھِ آسُن، یُس نبی کائنات صلی اللہ علیہ وسلم سۭتۍ گژھِ آسُن۔ سُہ سرٹِفکیٹ چھِ اَسہِ میلیمٕژ اور سانٮ۪ن والدینن اور سانہِ فیملی، سانٮ۪ن علماء کرامن، یعنی کہِ اہل سنت والجماعت۔ یِمن چھِ یہِ سرٹِفکیٹ میلیمٕژ، ژےٚ چھےٚ نہٕ یہِ میلیمٕژ کینٛہہ۔ وۄنۍ بوز اَمیُک جواب۔ ٹھنڈ دلی سان بوز۔ یہِ وۄٹہٕ تُلکھ، وۄٹہٕ تُلنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمن یُس اتھ مال جمع کرنُک اعلان کوٚرُکھ، صدیق اکبر رضی اللہ تعالیٰ عنہ اوٚن مال سٲرِم گرِ جمع کوٚرُن، جناب محمد رسول اللہ صلی اللہ علیہ وسلمس برونٛہہ کنہِ تھووُن۔ نبی کائنات صلی اللہ علیہ وسلمن فرمون، "صدیق اکبر، گرِ کیٛاہ تھووُتھ؟" صدیق اکبر رضی اللہ تعالیٰ عنہ فرماوان، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض تھوو گرِ خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔" نبی کائنات صلی اللہ علیہ وسلم ووٚننس نہٕ کہِ یہِ کیٛازِ ووٚنُتھ، منع کوٚرنس نہٕ کینٛہہ۔ یہِ چھُ محبت۔ أسۍ ہیٚچھنٲے صدیق اکبر رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یہِ ونان چھُکھ ژٕ اتھ ویڈیو کلپہِ منٛز، یِمو ہسا کوٚرمُت چھُ اضافہٕ، یِمو چھُ بڑومُت یہِ۔ یہِ بڑوو اَسہِ نادانن۔ مٕنڈٕ یہِ بڑوو نہٕ اَسہِ کینٛہہ۔ اتھ کوٚر نہٕ اَسہِ ہُرٮ۪ر اَسہِ کینٛہہ۔ سٲنۍ مٲلۍ ماجو، والدینو، سانیو بُزرگو، سانیو عٲلمو کوٚر نہٕ یہِ ہُرٮ۪ر۔ اتھ چھُ ہُرٮ۪ر کرناون وول، یُس اکہِ سایڈٕ چھُ دفن کٔرِتھ نبی کائنات صلی اللہ علیہ وسلمس نِش، ییٚمِس خٲطرٕ دروازٕ گوٚو پانے یَلہٕ۔ ژٲنِیُن صدیق اکبر رضی اللہ تعالیٰ، ییٚلہِ ییٚمہِ دُنیا انتقال کوٚر، دروازٕ گوٚو پانے یَلہٕ اور صدیق اکبر رضی اللہ تعالیٰ عنہ آو دفن کرنہٕ۔ یہِ اوس محبت۔ اگر ژےٚ یہِ پوٚرمُت آسہِ اصل پٲٹھۍ، نبی کوتاہ صلی اللہ علیہ وسلم کوتاہ محبت اوس کران صدیق اکبر سۭتۍ، صدیق اکبر کوتاہ محبت اوس کران حضرت نبی کائنات صلی اللہ علیہ وسلم سۭتۍ، تیٚلہِ گژھِ ہے نہٕ پانے دروازٕ یَلہٕ کینٛہہ، ییٚمہِ ساتہٕ صدیق اکبرن ییٚمہِ دُنیا فٲنی دُنیا نِش انتقال کوٚر، بظاہر طور انتقال کوٚر، بظاہر طور۔ اتھ پٮ۪ٹھ تہِ وَنکھ ژٕ، أمۍ کیٛازِ ووٚن بظاہر طور؟ یہِ اوس محبت، یہِ اوس عشق۔ وۄنۍ چھُکھ ژٕ وَنان اضافہٕ کرن وول، اضافہٕ کرن وٲلۍ چھِنہٕ أسۍ کینٛہہ، اضافہٕ کرن وول چھُ اتھ حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اتھ اضافہٕ گواہ روزن وول چھُ حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی کائنات صلی اللہ علیہ وسلم اتھ یہِ وننس انکار کوٚر، ژٕ کُس بنیاوُکھ؟ ژٕ چھُکھ اتھ انکار کران۔ بس اسہِ تھٲیِو نبی کائنات سُنٛد محبت برقرار، سانٮ۪ن دِلن منٛز تھٲیِو نبی کائنات سُنٛد محبت برقرار، صدیق اکبر سُنٛد محبت برقرار۔ أسۍ ہیٚچھنٲومٕتۍ چھِ صحابہ کبار، اسہِ چھَنہٕ ضروٗرت ہیٚچھناونٕچ کینٛہہ، یہِ تھاو ژٕ پانس نِش۔ یہِ ٲسۍ نہٕ ژےٚ سلامت، اسہِ ٲسۍ نہٕ صدیق اکبر سلامت اور محمد رسول اللہ صلی اللہ علیہ وسلم سلامت۔ السلام علیکم۔